وۄتھ نیرا وۄنۍ۔ یہِ چھُنہٕ کَتھٕے کَران۔ کیٛاہ چھُ؟ کَتھٕے کَران۔ یہِ چھُ صرف برونٛٹھ کُن۔ بہٕ چھُس یِوان ییٚمہِ، یہِ چھُ پھِران یِکُن گردن۔ بہٕ چھُس یِوان ییٚمہِ طرفہٕ، یہِ چھُ پھِران ہۄتھ گردن۔ اما مےٚ ییٚلہِ تعدادا وُچھ، مےٚ دِژ أمِس نظرا گُزرا، مےٚ چھُنہٕ پَلو تہِ یِوان أمِس پہچانٕے۔ أمِس کٕم پَلو چھِ لٲگِتھ؟ سۄے سُہ لونہٕ چھُ بدل، مےٚ چھُنہٕ پہچانٕے یِوان۔ بہرحال، مےٚ گوٚو شک۔ مےٚ گوٚو شک۔ مےٚ دوٚپ، آ، یے چھُ یِہوٚے یار، أمۍ لٲج ییٚتٮ۪ن نٮ۪ماز۔ او پاپا، کینٛہہ دٔلیٖلا وَن، واریاہ کال ووت دٔلیٖلا بوزنَسٕے۔ بہٕ گوٚبرٕ، کیٛاہ دٔلیٖلا وَنَے آز؟ او وَن کینٛہہ دٔلیٖلا، واریاہ کال ووت نہٕ بوزنَسٕے، وَن وَن کینٛہہ تصرُف دار یا کینٛہہ دٔلیٖلا۔ ژٕ وَن تہٕ مےٚ، ہوم ؤرٕک کوٚرتھا؟ اَوا کوٚر۔ سبقٕچ کٲم کٔرتھا سٲلِم؟ اَوا کٔر۔ نٮ۪ماز پوٚرتھا؟ اَوا آوُس پٔرِتھ۔ اچھا، گوٚو ٹھیٖک، تیٚلہِ یہِ نٮ۪ماز پٔرِتھ۔ أزیُک وقت ہبا چھُ، یَتھ چھُ بحرانُک وقت، یَتھ گژھِ آسٕنۍ ندامت، صبر، ژیرٕ کَرُن، بوٗزتھا؟ کیٛازِ یہِ چھُ قیامتُک وقت، یہِ چھُ ٲخٕر زمانہٕ، یہِ چھُ ٲخٕر زمانہٕ، یَتھ منٛز ہبا گژھِ آسٕنۍ ندامت گوٚبریو، ییٖژ نہٕ تیٖژ۔ کیٛازِ صبرَس چھُ گُل پھۄلان، صبرَس چھُ گُل پھۄلان۔ یُس کانٛہہ صبر کَرِ، صبرَس چھُ گُل تہٕ گُلزار پھۄلان۔ لہذا کٔرِتھ بوز بہٕ وۄنۍ وَنَے اَتھ مُتعلِق ژےٚ بہٕ دٔلیٖل۔ بہٕ ہبا چھُس اَکہِ دۄہ اَتہِ وۄستہٕ اکبر تہٕ بہٕ، اکبر دٔسِل۔ أسۍ چھِ دمحال گژھان کامہِ۔ کیٛاہ چھُ گژھان؟ دمحال کامہِ۔ مگر اَمہِ دۄہ چھُس بہٕ دٔسِل کامہِ أمِس سۭتۍ۔ کیٛاہ چھُس؟ دٔسِل کامہِ۔ دٔسِل۔ تٔمِس وَنان چھِ، تِمن چھِ وَنان قٲدر رٲترٕنۍ۔ کیٛاہ چھِکھ وَنان؟ قٲدر رٲترٕنۍ۔ دمحالہِ قٲدر رٲترٕنۍ۔ یِمنٕے چھِ کٕن دِوان مکانَس تہٕ بہرحال اَتہِ درٛاے وۄنۍ، کٔر چھُٹی تہٕ درٛاے۔ وۄستہٕ اکبر، بہٕ، بیٚیہِ تہِ چھِ زٕ ژور، مگر یِم درٛاے برونٛٹھٕے پَہن تہٕ أسۍ زٕ چھِ پَکان وۄنۍ اِکٹھے۔ اَوا۔ ییٚلہِ أسۍ وٲتۍ، پَکان پَکان کھٔتۍ وۄنۍ اَپٲرۍ لالوَڑ کِنۍ، اَتہِ پٮ۪ٹھ وٲتۍ وۄنۍ أسۍ، تَتھ وَنان چھِ گُنَس ٹانٛچ۔ کیٛاہ چھِ وَنان؟ گُنَس ٹانٛچ۔ گُنَس ٹانٛچ۔ ییٚمٮ۪ن چھُ، تَتھ ٲسۍ وَنان ژَکَل پَتھ۔ کیٛاہ ٲسۍ وَنان؟ ژَکَل پَتھ۔ ژَکَل پَتھ۔ اَپٲرۍ چھِ وَتہِ ہنا تہٕ بہٕ توٚرُس اَپٲری کِنۍ تہٕ مےٚ دوٚپ، مےٚ چھُ بہتر یَپٲرۍ۔ أمِس ووٚنُم وۄستہٕ اکبرَس، أمِس ہَتو، بہٕ چھُس ووتمُتُے وۄنۍ یوٚتھَن۔ تہٕ لہذا کٔرِتھ بہٕ دِمَے نظر اَتہِ۔ اَتہِ ٲس آب پارجا پَکان۔ تہٕ خبر بلکہِ دِژٕکھ اَسہِ تہِ وٲرۍ۔ تہٕ لہذا کٔرِتھ بہٕ تہِ تھاوٕ ہا، رَٹہٕ ہا آب پارجا تہٕ بہٕ تہِ لاگہٕ ہا اَتھ۔ اَتہِ چھِ اَسہِ زٔمیٖن ہاوَڑ کھنٛڈ۔ ہاوَڑ 10 من زٔمیٖن ٲسۍ تَتہِ تَس بہرحال۔ دوٚپُن، نہ، اَدٕ تار تیٚلہِ، تیٚلہِ چھُ وٕنکیٚس یَپٲری کِنۍ تہٕ وَلہٕ بہٕ نیرَے تیٚلہِ توٚتام۔ مےٚ دوٚپُس، اَدٕ کیٛاہ لَگے، نیر ژٕ۔ تہٕ بہٕ ووٚتھُس تہٕ توٚرُس اَپٲری کِنۍ۔ ووتُس اَتھ پنٛنِس کھَہَس پٮ۪ٹھ۔ کوٚت ووتُس؟ پنٛنِس کھَہَس۔ پنٛنِس کھَہَس پٮ۪ٹھ۔ مگر دۄہ چھُ لوٚگمُت لوسنہِ۔ دۄہ چھُ لوٚگمُت لوسنہِ۔ لوسنہِ۔ اما بہٕ چھُس پکان، اورٕ وُچھُم نہٕ آبہٕ پھیوٚرا کِہیٖنۍ۔ نہ، بہٕ کھوٚتُس ہیوٚر پہن، اما اَتھ پکان آب کھنان۔ تہٕ یہِ لٲگِتھ چھُ حٲج سُنٛد لوننہِ۔ تٔمِس ٲسۍ وَنان سُہ لوننہِ۔ تٔمۍ سٕنٛدِس نیٚچوِس چھُ ناو خلیل لون۔ اکھ چھُ یہِ اَتھَس، بیٚیہِ چھُ خلیل، تٔمِس تہِ وَنان خلیل بٹ۔ حاجی یوسف بٹُن لڑکہٕ، خلیل محمد بٹ، خلیل کاک۔ تٔمۍ سُنٛدُے نیٚچوٗ مۄختار احمد۔ یِم زٕ چھِ رٲچھ أتھِسٕے۔ أمِس مۄختار احمدس تہِ چھُ اَتھٮ۪ن زٔمیٖن ترٛکھ کھنٛڈ تہٕ أمِس خلیل بٹس، خلیل لونس تہِ چھُ اَتھٮ۪ن، یِمن چھِ زٔمیٖنس پانٛژھ ٲٹھ ترٛکھ، 10 ترٛکھ۔ یِم چھِ دۄشوے أتھۍ آبس رٲچھ۔ مےٚ کھتو ہو، تُہۍ چھِو یہِ آب روٚٹمُت سٲلِم، نہ مےٚ تہِ دِیِو، مےٚ چھِ ہاوڑٕے ییٚمہِ زٔمیٖن ییٚتھَس۔ تہٕ لہذا کٔرِتھ مےٚ تہِ دیٖتو آب پارجا۔ دوٚپُکھ، ہتو نا، ژٕ ییٖزِ پتہٕ 10 بجہِ۔ پتہٕ ترٛاوہوے سٲلِم۔ کیٛاہ ییٖزِ؟ 10 بجہِ۔ 10 بجہِ بٲگۍ ییٖزِ، پتہٕ ترٛاوہوے سٲلِم، اَسہِ واتہِ 10 بجہِ تام۔ مےٚ دوٚپ، تی ہو؟ دوٚپُکھ، اَوا۔ مےٚ دوٚپ، وۄنۍ کیٛاہ سونٛچہٕ بہٕ؟ تہٕ 10 بجہِ کیٛاہ کَرٕ بہٕ؟ بہٕ کھوژٕ پَتہٕ 10 بجہِ وَسنَس۔ بہرحال، درٛاس، دِژٕم نظرا بیٚیہِ، تھوٚوُم یَنہٕ پٮ۪نہٕ تھٲیِم گٔنٛڈِتھ۔ کیٛاہ تھٲیِم؟ گٔنٛڈِتھ۔ گاش نٕے، اَمہِ وقتہٕ چھُ شامہٕ گاش۔ یِم تھٲیِم گٔنٛڈِتھ، آس اورٕ۔ مےٚ کَتھ بہٕ تیٚلہِ یِمہٕ بہٕ بَتہٕ میوٚنٛڈا کھٮ۪تھ؟ دوٚپُکھ، اَدٕ کیٛاہ نیر۔ تہٕ بہٕ آس اورٕ واپَس، تہٕ بہٕ گوس بیٚیہِ پنٛنِس کھاہَس پٮ۪ٹھ۔ اوٗرۍ ووٚتھُس بیٚیہِ اَندٕ۔ یِم چھِ بِہِتھ پیٚنٛجہِ پٮ۪ٹھ، برونٛٹھ آس تَتھ بٔڑ ڈانٛگ ٲس تَتھ۔ وٕنکٮ۪س چھُنہٕ یین تہِ پَکُن تَتھ، سۄ ٲس بٲریٖک ڈانٛگ۔ بہٕ ووٚتھُس، ییٚمٮ۪ن چھِ ڈٲنۍ بَٹھِ بَٹھِ، ووتُس بیٚیہِ پنٛنِس کھاہَس پٮ۪ٹھ تہٕ چھُس بِہِتھ پیٚنٛجہِ پٮ۪ٹھ ڈَکھا دِتھ۔ کیٛاہ چھُس؟ پیٚنٛجہِ پٮ۪ٹھ ڈَکھا دِتھ۔ پیٚنٛجہِ پٮ۪ٹھ ڈَکھا دِتھ۔ بہٕ ییٚلہِ ڈَکھا دِتھ چھُس بِہِتھ تہٕ اَما مےٚ چھوٚل بُتھ، مےٚ دوٚپ، مےٚ چھُنہ بہتر توٚتام پَرٕ بہٕ نٮ۪ماز، توٚتام پَرٕ بہٕ نٮ۪ماز۔ تہٕ پَتہٕ توٚتام واتہِ واریاہ ٹایم، 10 بَجَن توٚتامَتھ، تہٕ پَتہٕ گژھٕ بہٕ یِمَن، بہٕ دَپَکھ، بہٕ آس بَتہٕ کھٮ۪تھ تہٕ ترٛٲیِو وۄنۍ آب پَتہٕ۔ بہرحال، بہٕ چھُس بِہِتھ أتھسٕے، مےٚ چھُ لَتھا بُتھا، لٲجِم نٮ۪ماز۔ بہٕ چھُس دِوان نظر، اَما بۄنہٕ کَنہِ چھِ بیٛاکھ پیٚنٛجہِ ہنا، تَتھ ٲس بۄنہٕ کَنہِ بیٛاکھ پِنٛڈ اَسہِ بَنٲومٕژ۔ اَتھٮ۪ن وُچھُم پَران حٲج سُلون نٮ۪ماز۔ مےٚ باسیو یی حٲج سُلون۔ کُس؟ حٲج سُلون۔ حٲج سُلون۔ بہرحال، مےٚ دوٚپ، یہِ چھُ بِہِتھ، خلیل چھُ ہیٚرِ کَنہِ آبہٕ رٲچھ، خلیل لون۔ تہٕ یہِ چھُ حٲج صٲب بِہِتھ وۄنۍ ییٚتٮ۪ن بۄنہٕ یَتھ رٲچھ۔ تہٕ پٔرِن وۄنۍ یہِ نٮ۪ماز، وۄنۍ پَرٕ بہٕ تہِ نٮ۪ماز، تہٕ توٚتام واتہِ ٹایم۔ بہرحال، مےٚ تہِ لٲج نٮ۪ماز۔ مےٚ مۄکلٲو وۄنۍ نٮ۪ماز پٔرِتھ، مےٚ دوٚپُس، نہ، یِم چھِ زٕ زٕ مٲلۍ پوٚتھٕر ییٚتہِ، بیٚیہِ چھُ خلیل کاکُن نیٚچوٗ تہِ ییٚتہِ، مۄختار احمد۔ لہذا کٔرِتھ مےٚ چھُ بہتر گرے گژھُن بَتہٕ کھیٚنہِ۔ تہٕ مےٚ ہسا مۄکلٲو شام نٮ۪ماز مۄکلٲو مےٚ پٔرِتھ۔ بہٕ گوس أمِس، حٲج صٲبا، وَلہٕ نیرو گرٕ۔ کیٛاہ ووٚن مےٚ؟ وَلہٕ نیرو گرٕ۔ وَلہٕ نیرو گرٕ۔ یہِ چھُنہٕ کَتھ کران کینٛہہ۔ بہٕ گوس أمِس، اَتھ بٔنمہِ پیٚنٛجہِ پٮ۪ٹھ، بہٕ گوس أمِس، مےٚ دوٚپُس، حٲج صٲب، وۄتھٕ، نیرو ژیر گژھِ گرٕ۔ یہِ چھُ پھِران گردن یَتھ اَنٛدَس۔ کیٛاہ چھُ پھِران گردن؟ یَتھ اَنٛدَس۔ یَتھ اَنٛدَس۔ بہٕ گوس أمِس ییٚمہِ اَنٛدٕ، مےٚ دوٚپُس، حٲج صٲب، ژےٚ چھُے وظیٖفہٕ، ژٕ چھُکھ زیوٗٹھ پَران وظیٖفہ، وۄتھ نیرو۔ أمۍ پھِر یُکُن گردن۔ یہِ چھُنہٕ مےٚ بُتھ ہاوان کینٛہہ۔ یہِ اوس اَمہِ کُے خریٖدار سُہ روچھ، کٲشِر پٲٹھۍ تصرُف دار، اَتھ ڈوٗنۍ اوس تصرُف۔ یہِ چھُ پَران نٮ۪ماز۔ کیٛاہ چھُ پَران؟ نٮ۪ماز۔ نٮ۪ماز۔ اما أمِس ییٚلہِ بہٕ دۄیہِ ترٛیٚیہِ لَٹہِ گوس، نہ حٲج صٲب، وۄتھ نیرو وۄنۍ۔ یہِ چھُنہٕ کَتھٕے کَران۔ کیٛاہ چھُ؟ کَتھٕے کَران۔ یہِ چھُ صرف برونٛٹھ کُن۔ بہٕ چھُس یِوان ییٚمہِ، یہِ چھُ پھِران یُکُن گردن۔ بہٕ چھُس یِوان ییٚمہِ طرفہٕ، یہِ چھُ پھِران ہۄتھ اَنٛدَس گردن۔ اما مےٚ ییٚلہِ تعدادا وُچھ، مےٚ دِژ أمِس نظرا گُزرا، مےٚ چھُنہٕ پَلو تہِ یِوان أمِس پہچانٕے۔ أمِس کٕم پَلو چھِ لٲگِتھ؟ حٲج سُلونَس چھُ بدل، مےٚ چھُنہٕ پہچانٕے یِوان۔ بہرحال، مےٚ گوٚو شک۔ مےٚ گوٚو شک۔ مےٚ دوٚپ، آ، یے چھُ یِہوٚے یار، أمۍ لٲج ییٚتھٮ۪ن نٮ۪ماز تہٕ مےٚ لٲج ہُتھٮ۪ن نٮ۪ماز۔ لہذا کٔرِتھ أمۍ تہِ کٔر نہٕ مےٚ غلبہٕ کینٛہہ، بہٕ تہِ کَرَس نہٕ وۄنۍ کِہیٖنۍ تہٕ بہٕ تہِ نیرٕ وۄنۍ۔ بہرحال، درٛاس۔ بہٕ ییٚلہِ درٛاس تہٕ اما بہٕ ووتُس وۄنۍ ہُمن نِش۔ مےٚ دوٚپ، ہتو بہٕ آس بتہٕ کھٮ۪تھ۔ یِمن ما گوٚو یہِ شک، یہِ اوس بۄنہٕ کنہِ نٮ۪ماز پران۔ تِم چھِنہ آبہٕ رٲچھ بِہِتھ۔ یہِ تہِ ما چھُ یِمن پتہ أمۍ کس سۭتۍ پوٚر نٮ۪ماز، أمِس کُس اوس اَتھس۔ یِمن تہِ ما چھُ پتہ یہِ چھُ ییٚتہِ۔ نہ۔ بہرحال، مےٚ دوٚپ، ہتو بہٕ آس بتہٕ کھٮ۪تھ، تُہۍ چھِوا وُنہِ ییٚتھۍ؟ تُہۍ ووتوٕ نہ وُنہِ آب؟ تُہۍ دوٚپوٕ 10 بجہِ، بہٕ آس 10:30۔ تُہۍ کیٛاہ وَنان؟ دوٚپُکھ، ہتو أسۍ دِمو نظر، أسۍ دِمو نظر۔ مےٚ دوٚپ، نہ، یِم وَنن بیٚیہِ اَپزُے، یِم وَنن بیٚیہِ اَپزُے۔ تہٕ گٔژھِنۍ وۄنۍ دِیِن نظر۔ مےٚ دوٚپ، اَدٕ تیٚلہِ ییٚلہِ تُہۍ نظر دِیِو، تیٚلہِ یِمہٕ بہٕ تہِ توٚتام یورٕ نظر دِتھ، تیٚلہِ ہسا کٔرِتھ گٔژھِو۔ یِم درٛاے ہُکُنَتھ، بہٕ ژٕ اَتھٮ۪ن چھُکھ تِلہٕ گۄگُل کانٛڈ۔ کیٛاہ چھُ؟ تِلہٕ گۄگُل کانٛڈ۔ تِلہٕ گۄگُل کانٛڈ۔ تہٕ مےٚ دوٚپ، ناو، مےٚ چھُ یِوان کھوژنُے۔ تہٕ لہذا کٔرِتھ مےٚ ہا چھُ باسان ژیر گوٚو وقت۔ مےٚ چھُ باسان ژیر گوٚو وقت۔ بہٕ ناو لَدٕ وۄنۍ آب۔ مےٚ دوٚپ، سُلی پَہَن ترٛٲیِو تُہۍ، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ آب لٔدِتھ کینٛہہ۔ گٔژھِو بہٕ، لٔدِو تُہی۔ وۄنۍ ووتمُت آسہِ یا نہ آسِوٕ ووتمُت، تہٕ گٔژھِو دِیِو نظر۔ یِم گٔے نظرِ۔ کیٛاہ گٔے؟ نظرِ۔ نظرِ۔ مےٚ تُل یہِ کانٛڈٕ بوٚن تھوٚد، بہٕ ژاس أتھۍ کانٛڈٕ بٔنِس تَل۔ کَتھ تَل ژاس؟ کانٛڈٕ بٔنِس۔ کانٛڈٕ بٔنِس تَل۔ بہٕ شۄنٛگُس أتھۍ کانٛڈٕ بٔنِس تَل۔ بَشاش کیٛاہ چھَم؟ یِم تہِ چھِ زٕ ییٚتھۍ۔ تہٕ ہُہ چھُم نا شَکھٕے، یہِ ہاو چھُ ہوٚتٮ۪ن نٮ۪ماز پَران، کاک چھُ ہوٚتٮ۪ن نٮ۪ماز پَران۔ بہرحال، تہٕ اَمیُک بیوٗٹھُم دَچھتٕے ہیوٗ۔ کھوٗژُس نا، یہِ گوٚو نہٕ مےٚ وارٕ کارٕ شَک، یہِ تصرُف دارُے چھُ نٮ۪ماز پَران اَتہِ۔ بہرحال، یِم ییٚلہِ گٔے اورٕ، بہٕ ژاس نا کانٛڈٕ بٔنِس تَل۔ اَوا۔ چھُس بہٕ۔ اما یِم ییٚلہِ اورٕ آیہِ، دوٚپُکھ، اوہو، سُہ چھُ ژوٚلمُت۔ سُہ کھوٗژ، سُہ چھُ ژوٚلمُت۔ یِم چھِ پَکان اَمی کانٛڈٕ بٔنۍ پیٚٹھۍ۔ کیٛاہ چھِ پَکان؟ کانٛڈٕ بٔنۍ پیٚٹھۍ۔ کانٛڈٕ بٔنۍ پیٚٹھۍ۔ بہٕ کَتٮ۪ن چھُس؟ أتھۍ کانٛڈٕ بٔنِس تَل۔ یہِ ووٚتھُس سُلہٕ کاکُن، حٲج سُلہٕ لونُن نیٚچوٗ خلیل لون۔ دوٚپُن، نہ، کَتہِ ٹھٔہرِ سُہ ییٚتہِ؟ سُہ کھوژِ نا، ییٚتے چھُ تصرُف۔ سُہ ہیٚکیٛاہ ییٚتٮ۪ن ٹھٔہرِتھ؟ لہذا کٔرِتھ سُہ ژوٚل۔ ہو مۄختارا، لہذا کٔرِتھ أسۍ تہِ نیرو۔ یور تہِ یی نہٕ وۄنۍ کانٛہہ۔ تہٕ وَلہٕ أسۍ تہِ نیرو۔ تہٕ سُہ تہِ کھوٗژ، سُہ ژوٚل۔ بہرحال، بہٕ کَتٮ۪ن چھُس بوزان؟ کانٛڈَس تَل۔ کانٛڈَس تَل۔ یِم چھِنا مےٚ اَپٲرۍ، مےٚ چھِ پِنٛڈ، یِم چھِ أتھسٕے پِنٛجہِ پٮ۪ٹھ کَران مَشوَرٕ۔ تہٕ بہٕ چھُس أتھۍ کانٛڈَس تَل بوزان۔ مے پیٚٹھۍ پٔکۍ یِم۔ بہرحال، یِمو دِژ نظرا گُزرا تہٕ یِمو دَبایہِ شُرٮ۪ن زبردست۔ تٔمِس ٲس تَگان شُرٮ۪ن خلیل لونَس نا، زبردست اوس کَران زورٕ شُرٮ۪ن۔ وٕنکٮ۪س تہِ۔ أمۍ کٔر شُرنیا پُرنیا تہٕ کوٚرُکھ آلو مےٚ۔ کیٛاہ کوٚرُکھ؟ آلو۔ آلو۔ مےٚ ما دیُت آلو؟ دوٚپُکھ، ہَتو، سُے چھُ ژوٚلمُت۔ کیٛاہ؟ سُے چھُ ژوٚلمُت۔ سُہ چھُ ژوٚلمُت۔ سُہ چھُ کھوٗژمُت، سُہ ژوٚل۔ لہذا کٔرِتھ پٔکۍ نہٕ وۄنۍ آب، پَکھ أسۍ تہِ نیرو۔ پَکھ أسۍ تہِ نیرو۔ نیرو۔ یِم ؤتھۍ تہٕ درٛاے۔ کیٛاہ؟ درٛاے۔ درٛاے۔